او بابا، کیٛاہ؟ بہٕ چَمہٕ ہا ترٛیش، مےٚ لٔج ترٛیش۔ او، ژٕ چَکھا یہِ ترٛیش؟ یہِ صاف ترٛیش چھِ۔ او، ژےٚ ما چھُے دٮ۪ماغ ڈلیومُت؟ یہِ آسہِ سیوٚدُے زہر۔ کیٛازِ چھُ زہر؟ یہِ چھِ شیٖشہِ ہِش ترٛیش۔ تہٕ 35 پھٕٹرووُکھ، ہُکُن ترٛاو نظر، ہُکُن۔ نو بابا، وۄنۍ ناو چَمہٕ یہِ ترٛیش، بہٕ ہاو کھٮ۪مہٕ اَمہِ کھۄتہٕ زہرٕے۔ وٕچھتا وۄنۍ ژےٚ کیٛاہ چھُ یَتھ پَکان یَتھ یَنَس؟ اَمہِ سۭتۍ ہے مَرِ اِنسان، کَم بَلاے چھےٚ وَسان اَتھ۔ وٕچھان چھُکھا ژٕ؟ أمۍ چھِ مَکٲے کھیٚمٕژ۔ أزکہِ پٮ۪ٹھ چھَنہٕ ترٛیش تہِ ییٚتہِ چیٚنی۔ پَکھ یَپٲرۍ۔ او بابا، کیٛاہ ٹھیٖک چھُکھو؟ اَوَے ہو ٹھیٖک۔ یہِ وَن تَم، یہِ کیٛاہ پیٖسا اوٚنُتھ؟ یہِ حظ چھَم خانٛدارِنۍ۔ کوٚرُم خانٛدر پانس۔ خانٛدر ہو کوٚرُتھ، مگر یہِ نیٚبرِم باسان۔ اوا، یہِ چھِ بِہِرۍ بایی، بِہِرۍ بایی۔ ژےٚ کٔرتھا بِہِرۍ باے؟ نو، ژٕ کتھ جہلیوکھ؟ رُکہٕ اکھ سیکنڈ، ژےٚ تہِ ہا کرے بہٕ یِژھٕے۔ نو، مےٚ آسہِ وُنہِ سُلُے، ادٕ کیٛاہ؟ مےٚ آسہِ سُلُے وُنہِ بیٛاکھ کرنس۔ فقیٖرٕ۔ نو، ییٚمِس کیٛاہ چھُ؟ کٲشرٮ۪ن تہٕ وۄنۍ کیٛاہ فرق چھِ؟ نو، یہِ چھُ خبر کیٛاہ جانورا اوٚنمُت ژےٚ اورٕ نیٚبرٕ۔ او بابا، مےٚ نا گژھِ یہِ برداش، یہِ حظ چھُ ہوٗر ہِش، أمِس مہٕ وَن کینٛہہ۔ چھا ہوٗر ہِش، نیٚبرِم چھا کِنہٕ نہٕ؟ او وۄنۍ تہِ کیٛاہ کرو؟ آرٹِکل مۄکلووُکھ نا، وۄنۍ چھُ اَسہِ ییٚتے بِہارِ باین سۭتی کرُن۔ ژھٕن وۄنۍ یہِ خۄش گوٚوُے، وۄنۍ کیٛاہ وَنَے؟ ژھٕن سٲرسٕے بَلاے، بہٕ دیٛاناوَے یہِ چکرا وکرا أمِس، ہاوٕ بہٕ یہِ زٔمیٖن پَنُن نا، اَسہِ کوٗتاہ کیٛاہ چھُ۔ ہے وۄتھِ، ژٕ ہا ہیٚچھناوَتھ بہٕ بیٚیہِ یہِ کٲشُر وٲشُر، ژےٚ چھےٚ اُردووٕے ہوت تَگان۔ لٔگۍ کیٛاہ با أسۍ مُصیٖبتَس۔ ہا، میٚژِ پھوٚل ہے ہا اِنسان ییٚتہِ، سُہ تہِ چھُنہٕ نوٚن۔ تہٕ عارف صٲبا۔ کیٛاہ ٹوٹھا؟ تہٕ میٚژِ پھوٚلہ اَن اَتہِ۔ رَٹہٕ۔ او، یہِ چھا میٚژِ پھوٚل ہے سیٖر دِژٕتھ؟ او، یَنہٕ پٮ۪ٹھ یہِ بِہٲرۍ باے کٔرٕم نا، أمۍ بَنٲو سٲرسٕے میٚژِ سیرِ۔ نو، یَتھ کیٛاہ کَرٕ بہٕ؟ تو وۄنۍ چلاو اَمے سۭتۍ کٲم۔ نو، یَتھ کُس فان کَرٕ بہٕ؟ آ، یہِ اوس مُصیٖبت مےٚ۔ ہاے خۄدایا، چایہِ پیالہ چیٚیہِ ہا اِنسان۔ گۄڈٕ أنِم ییٚمۍ نیٚچوۍ بنٛگٲلۍ باے۔ أمِس چھَنہٕ تَران بوٗلۍ تہِ ییٚتِچ فِکرِ۔ تَلَے گوٚبرے، چایہِ پیالہ تار۔ تو میانہِ رسوٗلِ خۄدایو، یہِ کیٛاہ ہاو؟ أمِس چھِ نٔوٕے ژوٚٹا أنمٕژ۔ تو عارف صٲبا۔ کیٛاہ ٹوٹھا؟ ہو بیوقوٗفا، یوٗرۍ یِو۔ کیٛاہ ٹوٹھا، کیٛاہ دٔلیٖل؟ یہِ چھُکھا وٕچھان؟ اہن، سیٖرے چھِ۔ نہ، اَسہِ چھا سیرِ کھیٚنۍ؟ مےٚ ژوٚٹ وَنییَس اَنٕنۍ، یہِ کیٛاہ چھُن اوٚنمُت؟ تہٕ أمِس بِچارِ ما چھِ پَتہ؟ یِم ٲسۍ نا، یہِ چھَنا بِہٲرۍ باے، یِم ٲسۍ تَتہِ خٲلی سیرِ بَناوان۔ أمِس چھَنہٕ ژۄچہِ تَگان بَناونہِ، یہِ چھے خٲلی سیرِ بَناوان۔ وۄنۍ کیٛاہ کَرَس بہٕ تہِ؟ نہ، تَمیُک مطلب گوٚوا بہٕ کھٮ۪مہٕ سیٖر؟ آ، وۄنۍ اوسُے ژےٚ نِباوُن نا۔ او، کیٛاہ نِباوٕ بہٕ؟ بیوقوٗفہٕ۔ او ٹوٹھا، ژٕ ما لاگے یہِ مٔکھرٕ، مےٚ ژَلی خانٛدارِنۍ، بہٕ کھٮ۪مَے زَہر۔ نیر تو نیر، ژےٚ ہا لوگتھس بہٕ مُصیٖبتس۔ وَلہٕ بہٕ ہا چَمہٕ ژھٔڑٕے چاے وۄنۍ، وۄنۍ تہِ کیٛاہ کَرٕ؟ اَو سیٖر تہِ کھےٚ، اَمہِ سۭتۍ مُشکِل گژھِ۔ تہٕ بیوقوٗفا، بیٚیہِ چھُکھا وَنان وارٕ پٲٹھۍ سیٖر تہِ کھےٚ، گژھٕے تَمہِ دفعہ۔ أمۍ لوگ سے بہٕ مُصیٖبتس۔ سیرِ چھِ اَسہِ پٮ۪وان کھیٚنہِ۔ ہاے خۄدایا، مَل تہِ چھُ پیوٚمُت۔ وُہٕرۍ شیٚیہِ ریٚتۍ لگاوہا سرٛانہ۔ بہٕ وَنَے أمِس نۄشہِ پَلو اَن۔ اے گوٚبریا، تَل سا پَلو تار اَتہِ مےٚ۔ ییٚمۍ کیٛاہ تور مےٚ یہِ؟ یہِ چھُ دوٗتۍ۔ أمۍ چھِ قمیٖض یزارس مےٚ دوٗتۍ بنٲومٕژ۔ او عارف صٲبا۔ کیٛاہ ٹوٹھ؟ وَلہٕ یوٗرۍ۔ کیٛاہ دٔلیٖل ٹوٹھا؟ یہِ چھُکھا ژٕ وٕچھان؟ اہن، یہِ چھُ دوٗتۍ۔ نو، یے میٲنِس قمیٖض یزارس چھکھ دوٗتۍ بنٲومٕژ، أمِس وَن ژےٚ کیٛاہ چھُے کرُن؟ تہٕ أمۍ دوٚپ راتھ، دوٚپُن، ہے ٹوٹھٕ کتھ لاگہِ یِم قمیٖض یزار؟ أمۍ ژھٕنہِ تِمن سارنٕے دوتہِ بنٲیِتھ۔ یا وۄنۍ چھِ اَسہِ دوتہِ لاگنہِ ییٚتہِ۔ اَدٕ کیٛاہ، وۄنۍ لاگ ژٕ دوٗتی، وۄنۍ کیٛاہ کَرکھ؟ تو دَپان چھُس، ژَپیو سۭتۍ کھٮ۪مہٕ ہا، ژٔپۍ دِمہٕ ہا۔ نَتہٕ والہٕ بہٕ پانَس شرٛاکھ، نَتہٕ والَے ژےٚ۔ ژھٕنہٕ بَلاے اَتھ۔ ٹوٹھا، کَر یہِ تَموکھ بنٛد، کَر تَموکھ بنٛد۔ کیٛازِ؟ ہووریو کوٚر فون نا، دوٚپُکھ، نیولہٕ ہَس زٕ گاڑِ سوزہوے أسۍ۔ بِہار کیٛاہ؟ مےٚ چھا نیولا کَرُن؟ وۄنۍ کر ژٕ نیولہٕے۔ بہٕ ہا کھٮ۪مہٕ ہا ژےٚ۔ تہٕ ژٔپیو دِمہٕ ہا۔ بہٕ ہا لوٚگتھس مُصیٖبتس۔ یا تہٕ مارٕ بہٕ پنُن پان، نتہٕ مارہو تُہۍ دۄشوے بٲژ۔ ختم کھیل۔ مےٚ مار، وۄنۍ گوٚو خانٛدارنہِ نہٕ کینٛہہ۔ تو یہِ گژھِ مُصیٖبت تِمن یُن، یِمو یہِ 35 پھٕٹرو۔ بوٗزتھا، ژےٚ لوگتھس بہٕ مُصیٖبتس، بیٚہہ ژٕے، بہٕ وٕڑاو کُنہِ جایہِ پنُن پان۔ مےٚ چھا نِولا کرٕنۍ، مےٚ چھا دوٗتۍ لاگٕنۍ، بیٚہو ژٕے۔